کیٛاہ گوٚو یا؟ ہے، تیٖلٕے یا مۄکلیو یارٕ۔ تیٖل مۄکلیو؟ ژٕ چھُکھ نا گرِ تھوٚمُت تیٖل؟ کِہیٖنۍ، مےٚ کوٚروٕ نا تۄہہِ فون، کٔڑِو پونٛسہٕ، تیٖل ترٛاوو تہٕ نیرو۔ ہے، ژٕ آسکھ دۄہے ہۄے شِکَس یہِ کران، وۄنۍ کَڑوٕ أسی پونٛسہٕ تیٖل ترٛاونہٕ خٲطرٕ۔ کٔڑِو پونٛسہٕ، ہے، کٔڑِو، وٕچھ تیٖلٕے نا چھُنہٕ۔ تاو نہ سا لگہِ، وۄتھ۔ لے، مٲلیا کوٚر فون۔ کُس مول؟ ہیلو پاپا، کیٛاہ؟ ہے، أکیٛاہ، آوُس، آوُس، 5 مِنَٹ۔ ہے، ؤسِو بۄن یارٕ، شِکَس لدا، ؤسِو بۄن، مول آو فون کران۔ ہے، ادا کٔر مول فون، ساسَس رۄپیَس ترٛوو تیٖل تہٕ ڈل گیٹَس کرنٲیِن چکر زٕ۔ تیٚلہِ کَپٲرۍ گژھو؟ اَکوے گولا کوٚر۔ ہے، یُتُے مول آو فون کران یوٗرۍ وَل۔ کولو شِکَس لدا، ژٕ کِتھ لایہِ وَس مول، ژٕ مےٚ دٔرۍ بار دُبار أمِس سۭتۍ پَکان۔ برابر، ساس رۄپیَس گرِ۔ ہے، ادا نیر، نیر، ہے، پَتہٕ ژےٚ کوٚت چھُے گژھُن، ہے؟ اَدٕ سون ٹایم تہِ واتہِ، وَلہٕ۔ آز تہِ کھیوٚن ساسا کھیوٚن آز تہِ۔ أسۍ واریاہ ساس کھیٚمٕتۍ۔ ہے، اَمہِ برونٛٹھ تہِ، وۄنۍ کیٛاہ وَنے بہٕ ژےٚ؟ وۄنۍ ہا درٛاو، وۄنۍ نِیہِ نہٕ تَرس مَلکہٕ، یِمو نِیہِ نہ سُہ اَپٲری۔ اللہ تعالیٰ بوٗزِ نہٕ، یہِ گوٚژھ نہٕ زانٛہہ یور یُنُے۔ مگر اَکوے گول کَرُن۔ ژےٚ چھے پَے أمِس کوٚتَس چھُ گژھُن، أمِس چھُ چۄبرِ نِش گژھُن۔ تی بس۔ وَلہٕ وۄنۍ پَکھ، نیر وۄنۍ پانَس۔ أمِس ہا کٔرِو اللہ تعالیٰ پَننُے سیٚزر۔ جانو، آج ہم بہت ٹائم کے بعد ملے ہیں، مجھے تمہاری بہت یاد آ رہی تھی۔ سچی؟ اس کو کچھ میوزک لگاؤ نا۔ لگاؤ نا خود ہی۔ اے بھائی، اے کچھ تو دے دے، میں 4 دن سے بھوکا ہوں بھائی، اے کچھ دے دے، دے دے، دے دے۔ اس کو باہر نکالو، اس کو کیسی سمیل آ رہی ہے، جاؤ۔ اے مائی دے دے، اے مائی دے دے، مائی۔ کیا چاہیے آپ کو؟ آپ کو کیا چاہیے؟ بولنا آنٹی آؤں کیا، گھنٹی میں بجاؤں کیا، سوٹے میں لگاؤں کیا؟ اے دے دے، اے بھگوان تیرے بچے کو ایسے پیدا کرے گا یار۔ تم دونوں کے بچے بھی، یہ گلابی والا دے دینا۔ یہ اوپر والا تیرا بڑا کریے رے۔ جاؤ، جاؤ۔ یہ اچھی مارا مجھے مگر۔ تمہارا دل کتنا بڑا ہے، تم اس کو 2000 کا نوٹ دیا۔ اب میں کیا کر سکتا ہوں، تمہارے لیے میں کچھ بھی کر سکتا ہوں۔ مگر ایک بات مجھے سمجھ نہیں آئی، اس نے کیا بولا، تمہیں میرے جیسے بچے پیدا کچھ نہیں، یہ لوگ ایسے ہی کہہ رہے ہیں۔ اچھا جانو، میں تجھے گھر چھوڑ کے آؤں، مجھے تھوڑا کام ہے، ہاں؟ چلو پھر۔ بائے۔ یہ جاؤں؟ ہاں، جاؤ، رکھ کے آؤ۔ میں کل فون کروں۔ اوکے، بائے بائے۔ ہے، أمۍ نِیو مےٚ 2000 رۄپیہِ۔ ہے، أمِس ہا ہاوٕ بہٕ وٕنی۔ أمۍ ہا بنوو سجے بیکل۔ ہے، أمِس ہا نِمہٕ بہٕ وۄنۍ سورُے۔ ہے، ژٕ ترٛاو خبر، مےٚ کیٛاہ کوٚرمُت؟ ژےٚ خبر دِتھ 2000۔ وَلہٕ دِ 2000۔ ہے، مےٚ کیٛاہ کوٚرمُت ژےٚ؟ مےٚ کیٛاہ چھُ؟ ہے، مےٚ کیٛاہ کوٚرمُت؟ کیٛاہ ژٕ چھُکھ ژوٚلُے یِوان، یہِ نا یی نہٕ واپس۔ ہے، ژےٚ چھے پَے أمِس کوٚت چھُ گژھُن؟ تۄہہِ گوٚژھ أمِس چۄبرِ نِش گژھُن، پَتہٕ چھُ وَنان۔ جانو، چلے؟ میں آپ کی ہے، یہِ نا چھُنہٕ چلٲنی۔ یہ نہیں چل رہا ہے۔ ژےٚ چھے بٮ۪مٲرۍ کَتھ کَرٕنۍ، ژےٚ ژَٹہِ۔ دوٚپ أمِس، تمہارے بچے ایسے ہی پیدا ہوں۔ مےٚ دوٚپ، ژٕ وَنے بہٕ اَمہِ پَتہٕ کوٗر أنۍ ژےٚ۔ دیکھ، اس نے ہمیں کیا بد دعا کی، آپ کے بچے بھی ایسے ہو۔ یہِ شاٹ۔ پاگل چھُ۔ نہ، بہٕ چھُس شاٹَس اَمہِ برونٛٹھ۔